بسم اللہ الرحمن الرحیم۔ میانہِ غفور الرحیمو لگے، ہا لگے، چانہِ نرمی حلیمو لگے۔ یاسیٖن چینلہِ منٛز چھُ تُہُنٛد استقبال۔ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز چھِ رٕتۍ دُعا تُہٕنٛدِ خٲطرٕ کہِ اللہ ذوالجلال تھٲیِن تُہُنٛد اقبال بُلند۔ یہِ چھُ کلامِ میٖر، یہِ چھُ یِمو التجا ذوالجلال سٕنٛدِ بارگاہہِ منٛز لیوٗکھمُت، تہٕ آز کرو أتھۍ، وٕچھو کیٛاہ چھُ میٖر پننِس ذوالجلالس فریاد کران، کمہِ آیہِ چھُس کران، کیٛاہ چھُ ونان۔ تہٕ میٖر چھُ سٹارٹسٕے ونان، دپان، میانہِ غفور الرحیمو لگے، ہا لگے، چانہِ نرمی حلیمو لگے۔ یعنی ژٕ کوٗتاہ نرم چھُکھ، اے سانہِ ذوالجلال، سانہِ خۄدایہِ، سانہِ مٲلکہٕ، سانہِ محبوٗبہٕ، سانہِ معشوقہٕ۔ لچھِ بٔدی تہٕ کرورٕ بٔدی ناو چھِ ژےٚ دُنیاہَس منٛز یِوان وننہٕ، مگر شوٗبنی نہ اتھ عظمتس، اتھ شانس، اتھ شہنشاہی، یہِ ژےٚ أکِس اشارس منٛز یہِ سورُے پٲدٕ کوٚرُتھ۔ یِم زٔمیٖن و آسمان، سمندر، پہاڑ، زندگی، ییٖتۍ کروڑن منٛز چھِ جاندار زُو زٲژ پلان، کرورن ہٕنٛز آبٲدی چھِ وٕنکٮ۪ن انسانن ہٕنٛز، تہٕ ہر کٲنٛسہِ انسانس چھُ رِزق واتان۔ کیٛاہ شہنشاہی چھے ژےٚ تہٕ کوٗتاہ نرم چھُکھ ژٕ۔ حضرت داوٗد پیغمبرس چھُ ونان اللہ ذوالجلال، دپان چھُس، اے داوٗد پیغمبر، اگر یِمن نافرمانن پتہ لگہِ کہِ یِمن کوٗتاہ چھُ ذوالجلال محبت کران تہٕ یِہنٛز وٲنِج پھٹہِ۔ یہِ چھُ نافرمانن ہُنٛد حال۔ یُس وۄنۍ فرما بردارٕے آسہِ، یعنی یُس أہنٛزِ ذِکرِ منٛز محو چھُ، تٔمۍ سُنٛد حال کیٛاہ آسہِ پتہٕ تتھ عالمس منٛز یوٚت اَسہِ گژھُن چھُ؟ اے دوستہٕ، وۄنۍ کر ژٕ قیاس پانے۔ توے فرموو ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن، دوٚپُن، یہِ ہسا چھُ 70 ماجن برابر نرم۔ یعنی 70 ماجن ہٕنٛز شفقت چھِ أمِس۔ أکِس حصس منٛز چھےٚ موج پننِس اولاد سُنٛد زران، یوٚدوَے سُہ آسان چھِ، نافہم اولاد تہِ چھِ آسان یا کینٛہہ نالایق اولاد تہِ چھِ آسان، تہٕ مگر موج کوٗتاہ چھِ برداشت کران أمۍ سٕنٛز یہِ تِفلگی یا أمۍ سُنٛد اَتُر تہِ، یہِ چھِ مٔنٛزۍ نۄقصان تہِ کران، یہِ اولاد ہُہ تہِ کران، یہِ تہِ کران، مگر ماجہِ چھُ آسان شفقت۔ یہِ گوٚو اکھ حصہٕ۔ ییٚتٮ۪تھ وۄنۍ 70 حصہٕ یِن یِہوٚے محبت، تہٕ تَتٮ۪تھ اے دوستہٕ قیاس کر پانے۔ توے چھُ میٖر التجا کران أمِس پننِس محبوٗبس کُن، دپان چھُس، میانہِ غفور الرحیمو لگے، ہا لگے، چانہِ نرمی حلیمو لگے۔ یعنی ژٕ کوٗتاہ نرم چھُکھ میانہِ حلیمہٕ، حلیم چھِ نرمس ونان، چانہِ نرمی حلیمو لگے۔ چٲنۍ عشقن منصوٗر اوٚن بردار، کوہِ طوٗرٕ کہِ کلیمو لگے، ہا لگے، چانہِ نرمی حلیمو لگے۔ یہِ چھُ منصوٗرس کُن، الحاج بن منصوٗر رحمتہ اللہ علیہ، ییٚلہِ تٔمِس پننِس ذوالجلالس سۭتۍ عشق گوٚو، ییٚلہِ سُہ تتھ عشقس منٛز ڈُبیو، ییٚلہِ الحاج بن منصوٗرن مقامِ فنا چھُو برابر، ییٚلہِ پیٖکس پٮ۪ٹھ عشق آو، اَڑیو ووٚن جادوٗگر، اَڑیو ووٚن سحرٕ گوٚڑ ہسا چھُ، اَڑیو ووٚن یہِ ہسا چھُ پاگل، اَڑیو لایہِ کنہِ، اَڑیو لایہِ کترِ، اَڑیو دِژ پامہٕ، اَڑیو کوٚر کیٛاہ تامَتھ معجزٕ تہِ ہٲیِن حجس دوران تِمن لُکن۔ تہٕ تیٚلہِ تہِ ووٚن تِمو، یِتھ کٔنۍ ابوٗ جہل اوس ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس جادوٗگر وَنان، یِتھَے کٔنۍ ووٚن الحاج بن منصوٗرس تہِ تِمو لُکو، ییٚلہِ الحاج بن منصوٗرن تِم کرامٲژ ہاے، تذکرۃ الاولیاءس منٛز چھِ تِمن ہٕنٛز ذِکر کٔرِتھ۔ مےٚ تہِ چھُ اکھ ویٖڈیو یتھ چینلہِ پٮ۪ٹھ أمِس اللہ تعالیٰ سٕنٛدِس پاک باز عاشقہٕ سُنٛد ترٛوومُت۔ نہ، أمِس کوٗتاہ اوس پننِس ذوالجلال سُنٛد عشق، پنُن پان تام کوٚر أمۍ قۄربان أہنٛدِس عشقس منٛز، أہنٛدِس محبتس منٛز۔ یہِ اوس ذوالجلالن فٲصلہٕ کوٚرمُت تہٕ دِژٕن ییٚمہِ جسمٕچ قۄربٲنی أمِس خۄش کرنہٕ خٲطرٕ۔ میٖر چھُ تُکنُے کران اِشارٕ، دپان، چٲنۍ عشقن منصوٗر کھول بردار، کوہِ طوٗرٕ کہِ کلیمو لگے۔ کوہِ طوٗرس پٮ۪ٹھ ہسا اوسُکھ ژٕ حضرت موسیٰ سۭتۍ، اے میانہِ ذوالجلالہٕ، کلام کران۔ ژٕے ہسا چھُکھ کوہِ طوٗرُک کلیم۔ چونُے کلیم اوس سُہ بوزان، چٲنسٕے کلامس اوس سُہ محو آسان۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام برگزیدٕ پیغمبر، ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس سُنٛد مقدس حدیث چھُ مےٚ نِش موٗجوٗد، صحیح بخاری ہُنٛد، یتھ منٛز زن ٹوٹھ نبی صلی اللہ علیہ وسلم چھِ فرماوان کہِ مےٚ مہٕ دِیِو حضرت موسیٰ ہس پٮ۪ٹھ زیادٕ فضیلت کینٛہہ، یہِ چھُ بردہانہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم حدیث درٛامُت، مےٚ نِش چھُ موٗجوٗد، صحیح بخاری ہُنٛد حدیث چھُ۔ تہٕ أمِس برگزیدٕ پیغمبرس حضرت موسیٰ سۭتۍ کیٛاہ اوس یہِ کلام فرماوان ذوالجلال؟ تُکنُے چھُ میٖر اِشارٕ کران، کوہِ طوٗرٕ کہِ کلیمو لگے، ہا لگے، چانہِ نرمی حلیمو لگے۔ میانہِ غفور رحیٖمو لگے۔ پتہٕ چھُ برونٛٹھ کُن میٖر فرماوان، چھا دِلا کانٛہہ یُس یی ژےٚ کُن بے غرض؟ لا مکانٕکۍ متیٖنو لگے، ہا لگے، چانہِ نرمی حلیٖمو لگے۔ میٖر چھُ پنُن کُن ونان، دپان، چھا کانٛہہ سُہ دِلا یُس أمِس ذوالجلالس کُنتھ بے غرض گژھِ بٔنِتھ؟ تہٕ مگر بے غرض بنُن چھُنہٕ یارانہٕ کینٛہہ۔ یعنی أہنٛدِس عشقس منٛز پنُن سورُے کینٛہہ ختم کرُن، پنٕنۍ ٹینٹھ، پنُن وقار، پنُن عزت، تِکیازِ لاسٹس چھُ میانہِ لِکھٕ یہِ پانس اتہِ فکرِ توٚر، اے دوست ذوالجلال خۄش گژھان، ییٚلہِ سون عزت چھُ نیٖلام گژھان۔ تی آو لبنہٕ۔ یِم زن فنٲیی فقیٖر چھِ تھدِ پایِکۍ، تِمن سۭتۍ کیٛاہ سپدیو پتہٕ؟ پیٖرِ کٲمِل جلال الدین روم رحمتہ اللہ علیہ، ساروی کھۄتہٕ دۄن جہانن ہُنٛد رہبر سون جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ کیٛاہ ووٚنُس مکہ کیو کٲفرو، کیٛاہ کیٛاہ ووٚنُس بیٚیہِ پننِوٕے پِتٕرۍ۔ کتھ عشق اوس ذوالجلال سُنٛد گوٚمُت، پرٛزنومُت اوسُن یہِ ازلُک نوٗر، پرٛزنومُت اوسُن رۄب۔ یُتھ اوسُس محبت أمِس سۭتۍ گوٚمُت، کۭتیٛاہ تکلیٖف تُلِن تہِ چھُو تۄہہِ پتہ۔ تہٕ یِتھَے کٔنۍ بے غرض بنُن چھُنہٕ آسان کینٛہہ۔ تی چھُ فرماوان میٖر ییٚتٮ۪تھ، دَپان، چھا دِلا کانٛہہ یُس یی ژےٚ کُن بے غرض، لا مکانٕکۍ متیٖنو لگے۔ اگر ژٕ بے غرض گوٚوُکھ تہٕ مان، تیٚلہِ چھُ یہِ ژےٚ نِش، تیٚلہِ چھُ یہِ حٲضِر۔ تیٚلہِ ووٚنُے اَمہِ پتہٕ ذوالجلالن، دوٚپنی، بہٕ چھُس أمۍ سٕنٛز زبان تہِ بنان، أمۍ سُنٛد دِل تہِ بنان، أمۍ سٕنٛز چشم تہِ بنان، أمۍ سُنٛد اَتھٕ تہِ بنان، أمۍ سُنٛد کھۄر تہِ بنان، یہِ ونان چھُ میانہِ سۭتۍ چھُ ونان۔ کان لہ کان اللہ، یُس میون گوٚو، بہٕ ہسا گوٚوُس تٔمۍ سُنٛد۔ ٹاٹھِس نبی صلی اللہ علیہ وسلمس فرمووُن اَکہِ دۄہ پنُن ذوالجلالن، دوٚپنس، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، من احبنی قتلتہ ومن قتلتہ فانا دیتہ۔ اے ٹاٹھہِ نبی، ییٚمۍ تہِ مےٚ سۭتۍ محبت کوٚر، سُہ ہسا چھُسن بہٕ قتل کران۔ یہِ چھُ ذوالجلال فرماوان۔ تہٕ یُس مےٚ قتل کوٚر، تٔمِس کیٛاہ معاوضہٕ؟ بہٕ چھُس۔ قتلس حض چھُس تٔمِس معاوضہٕ بہٕ۔ یِتھَے کٔنۍ چھُ ییٚتٮ۪تھ میٖر اِشارٕ کران، دَپان، چھا دِلا کانٛہہ یُس یی ژےٚ کُن بے غرض، لا مکانٕکۍ متیٖنو لگے، تہٕ تٔمِس لگہِ پتہ لا مکان چھُ کتہِ۔ ذوالجلال کرٮ۪س تتھ محرم۔ یِتھ کٔنۍ کٔرِن پنٕنۍ اولیاء، پنٕنۍ ولی، پنٕنۍ مومِن، یِمو تہِ أمِس پتہٕ پنٕنۍ سورُے کینٛہہ لُٹوو، أہنٛدِس عشقس منٛز کوٚرُکھ سورُے کینٛہہ فنا۔ تِمن نِش کیٛاہ درٛاو پتہٕ؟ تِمن نِش درٛاو پتہٕ یکسان۔ تتہِ درٛاو صرف توحیٖد، کانٛہہ ذات پات درٛاے نہٕ تتہِ کینٛہہ، کانٛہہ سلسلہٕ درٛاو نہٕ کینٛہہ۔ توے کوٚر شاہ شمسن رحمتہ اللہ علیہن رِجیکٹ ہُہ بٔنِم عالم، دوٚپُن، دیُتُن نہٕ معرفت ملن بابن۔ یہِ أمۍ سُنٛد کلام ونہٕ بہٕ بارہا ہر کُنہِ ویڈیوس منٛز شاہ شمس سُنٛد، اے دوست، تِکیازِ مےٚ چھِ فِکرِ تران شاہ شمس، یا تۄہہِ چھُو میانہِ کھۄتہٕ زیادٕ سمجھ، تۄہہِ آسِوٕ میانہِ کھۄتہٕ اصل فِکرِ تران، تُہۍ چھِو میانہِ کھۄتہٕ زیادٕ عٲقِل، مےٚ یوت کیٛاہ، تمامن چھِ یہِ فِکرِ تران کہِ شاہ شمس یہِ فقیٖری ہُنٛد آفتاب کتھ مقامس پٮ۪ٹھ اوس کٲم کران، ییٚتٮ۪تھ أمۍ دوٚپ، دوٚپُن، دیُتُن نہٕ معرفت ملن بابن، نہ پیٖر زاہدن، نہ ابدالن۔ دپان عٲرف قطب تہِ چھُ تتہِ زینَے۔ بلا شک برابر، تِکیازِ تتہِ درٛاے ذات پات، تتہِ درٛاے سلسلہٕ، تتہِ درٛاے پارٹی۔ مگر یُس عٲرف چھُ آسان، شاہ شمسن ؤنۍ نہٕ کُنہِ پارٹی ہٕنٛز کتھ سوائے توحیٖد، سوائے ووٚنُن عشقِ الٰہی۔ یِتھ کٔنۍ میٲنۍ جلال الدین روم رحمتہ اللہ علیہن صرف ووٚن عشقِ الٰہی، یِتھے کٔنۍ چھُ شاہ شمسہٕ پٮ۪ٹھ، تاکہِ یُس تہِ کانٛہہ عٲرف چھُ، یِم تہِ اللہ تعالیٰ سٕنٛدۍ پاک باز عاشق چھِ، تِمو ووٚن صرف توحیٖد، کانٛہہ ذات پات، کانٛہہ سلسلہٕ، کانٛہہ پارٹی نہٕ کینٛہہ، نہ، ٹوٹل نہٕ کِہیٖنۍ۔ صرف ووٚنُکھ توحیٖد، یعنی أمۍ سٕے پننِس محبوٗبس کٔرِکھ تعریٖف۔ لامکانٕکۍ متیٖنو لگے۔ نحن اقرب چھُ فرمان چون یا رب، میٖر ونان برونٛٹھ کُن۔ نحن اقرب چھُ فرمان چون یا رب، نکھٕ آسنس عظیٖمو لگے، ہا لگے، چانہِ نرمی حلیٖمو لگے۔ یعنی قرآنِ عظیٖمٕچ آیت، اے میٖرن برونٛٹھ کُن، یُس زن ذوالجلال فرماوان چھُ، بہٕ ہسا چھُسے ژےٚ شہرٕ کھۄتہٕ نزدیٖک۔ تی چھُ میٖر ییٚتٮ۪تھ ونان، دپان چھُ، یہِ ہسا چھُ فرمان أمۍ سٕے ذوالجلال سُنٛد کہِ یہِ چھُ اَسہِ شہرٕ کھۄتہٕ نزدیٖک۔ اے میانہِ ذوالجلال، میانہِ رۄب، یہِ چھُنہ چون فرمان۔ نکھٕ آسنس ژٕ چھُکھ مےٚ نکھٕ، عظیٖمو لگے۔ کِتھ کٔنۍ چھُکھ ژٕ مےٚ نکھٕ؟ یہِ چھِ چٲنۍ عظمت۔ ژٕ کوٗتاہ عظیٖم چھُکھ، یُس تہِ کانٛہہ دُنیاہس منٛز چھُ، تٔمِس چھُکھ ژٕ نکھٕ۔ قرآنِ عظیٖم مُطابق کِتھ کٔنۍ چھِ؟ یہِ چھِ چٲنۍ قۄدرت، یہِ چھِ چٲنۍ شان، یہِ چھُکھ ژٕ یوٗتاہ شہنشاہ تھوٚد۔ یہِ چھُ چون آسُن یوٗتاہ تھوٚد، یہِ چھُ چون بجر یوٗتاہ تھوٚد۔ کیٛاہ کیٛاہ کوٚرُتھ نہٕ ژےٚ سانہِ خٲطرٕ، اے سانہِ ذوالجلال، مگر أسۍ نافرمان، نالایق۔ اَسہِ تھٲے تِم چیٖز یاد یِم ژےٚ سانہِ خٲطرٕ بنٲیِتھ، مگر ژٕ ژھُنُکھ اَسہِ مٔشرٲیِتھ۔ چون چھُنہٕ اَسہِ، ژےٚ کیٛاہ وَنہِ اَتھ؟ اے سانہِ ذوالجلال، دَپہِ اَتھ، میٛٲنۍ بڑٲیی ٲسۍزیو بیان کران، میٛٲنۍ پٲکی ٲسۍزیو بیان کران، میٛٲنی ذِکِر کٔرۍزیو، میونُے بولا بالا کٔرۍزیو۔ باقٕے وَنہِ اَتھ نہٕ ژےٚ کینٛہہ۔ کھیٚزیو، چیٚزیو، دُنیاہَس منٛز روٗزِو آرام سان، پانہٕ ؤنۍ چھُو بارٕنۍ، لٔسِو بٔسِو، اَکھ أکِس پٮ۪ٹھ کٔرِو احسان، مگر ییٚتٮ۪تھ تہِ کانٛہہ بِہَن ٲسِو، تَتہِ تھٲیزیو میٛٲنۍ ذِکِر تُلان، تِکیٛازِ بہٕ چھُسو تۄہہِ پٲدٕ کرن وول، بٕے چھُس ذوالجلال۔ تہٕ بٕے یوت روزٕ، باقیَس کرٕ بہٕ سٲرسٕے مِلیا میٹھ، کِہیٖنۍ تھاوٕ نہٕ، کُنی تھاوٕ نہٕ کِہیٖنۍ۔ کل من علیہا فان ویبقی وجہ ربک ذوالجلال والاکرام۔ ہر کانٛہہ چیٖز کرٕ فنا، بس بچہِ تُہنٛدِس پاک خۄدایہِ سٕنٛز پاک بابرکت ذات، یۄس ٲس، چھِ تہٕ روزِ۔ باقٕے ہسا مٹاو بہٕ سورُے۔ یہِ چھِ قرآنِ عظیٖمٕچ آیت، تصدیٖق چھِ اتھ برابر۔ کِہیٖنۍ روزِ نہٕ أمِس ورٲے۔ باقیَس کرِ یہِ سٲری۔ کیٛاہ طاقت چھُس نہ؟ ییٚمۍ پننہِ طاقتہٕ سۭتۍ یوٗتاہ زٔمیٖن و آسمان، کیٛاہ کیٛاہ، کۭتیٛاہ سیارٕ چھِ ہیٚرٕ، یہِ پٲدٕ کوٚر، سٲنۍ یہِ زندگی، لچھِ بٔدی آیٹم چھِ اَسہِ منٛز بٔرِتھ أنٛدرٕ، کرورن منٛز چھِ اَسہِ منٛز أنٛدرٕ سیٚلہٕ چلان۔ ییٚمِس یہِ علم اوس، ہر کانٛہہ سیٚل چھِ کٲم دِوان، بیکار چھِنہٕ کٕہٕنۍ سیٚل۔ کۭتیٛاہ اجزا چھِ اَسہِ منٛز، ساینس تہِ چھُ اِنسانس وٕچھِتھ فیل گژھان۔ ییٚلہِ زن ساینس تہِ وٕنکٮ۪ن عروٗجس پٮ۪ٹھ چھُ، مگر ساینس تہِ کیٛاہ چھُ استعمال کران اِنسانس؟ یعنی یہِ ذوالجلالن استعمال کوٚر، یہِ ذوالجلالن استعمال کوٚر روح، عقل تہٕ نفس، یِم ترٛےٚ چیٖز، بیٚیہِ سون جسم پننہِ قۄدرت سۭتۍ۔ أتھۍ چھُ أمۍ سٕے آسنس چھُ ساینس تہِ للہٕ کھۄلہٕ کران، تہٕ مگر تیٚلہِ تہِ چھِ حٲران ییٚلہِ اِنسانس سنان چھِ کہِ اِنسانس کیٛاہ چھُ اندر، أمِس چھُ أکِس أکِس سیٚلہِ منٛز چھُ اِنسانس اکھ اکھ عالم پوٗشیٖدٕ کٔرِتھ۔ یہِ چھُ ساینس ونان۔ مےٚ اوس اوترٕ اکھ دوس ونان، سُہ چھُ ساینس سٹوٗڈنٹ۔ تٔمی ووٚن مےٚ، دوٚپُن، یہِ ہسا یہِ ساینس حظ چھُ ونان، دپان، اِنسانس منٛز ہسا چھِ پازِٹِو سیٚلہٕ۔ یہِ سیٚل ہسا چھِ ہٮ۪وان نٮ۪بر یُن نیٖرِتھ، یہِ ہسا چھِ محبتہٕ خٲطرٕ اللہ تعالیٰ ہن بنٲومٕژ۔ تٔمۍ دیُت مےٚ اَمی آیہِ جواب، مگر مےٚ رلیو پتہٕ یہِ یپٲرۍ برابر۔ یہِ ہسا چھِ یہِ سیٚل ونان، دپان، بہٕ کرٕ ہا أکِس بیٚیِس سۭتۍ محبت، تہٕ نفس چھُ اتھ یورٕ دِوان نفرت، یعنی حسد، ریاکٲری، تکبر، گھمنڈی وغیرہ وغیرہ، یتھ تہِ منع چھُ آمُت کرنہٕ۔ اتہِ ہسا چھِ بدل سیٚل گژھان پٲدٕ، نفرتٕچ سیٚل۔ یِمن نفرت چہِ سیٚلہِ تہٕ ہۄتھ محبت چہِ سیٚلہِ ہسا چھِ پانہٕ ؤنۍ ٹکر گژھان۔ ذوالجلال رٔچھِن، تتہِ ہسا چھُ گژھان خطرناک دود نموٗدار۔ یہِ اوس مےٚ، سُہ چھُ ساینس سٹوٗڈنٹ، تٔمی ووٚنُم۔ اتہِ پٮ۪ٹھ چھُ ذوالجلالس پتہ سُہ صحیح کوٗتاہ ووٚنُن تہٕ غلط کوٗتاہ، مگر ووٚن مےٚ، مگر مےٚ درٛاو اتھ ییٚتہِ معنی برابر۔ ییٚلہِ سون ضمیٖر چھُ اسہِ دپان، اورٕ آو نفر، أمِس چھِ مدتٕچ ضروٗرت۔ یہِ چھُ اسہِ أنٛدرٕ ضمیٖر ونان۔ مےٚ کوٚرُس وۄنۍ ضمیٖر ناو، یا دِل ونتس، روح ونتس، اچھٲیی ونتس، ایٖمان ونتس، یہِ ژےٚ ناو چھُ، یہِ چھُ اکے چیٖز۔ سُہ کرتس، اے دوست۔ نفس چھُ أمِس دپان، یہِ چھُ دپان، کڑٕ ہا أنٛدرٕ رۄپیہِ 100، أمِس دِمہٕ ہا۔ أنٛدرٕ چھِ خوشی ہٕنٛز لہر دوران۔ مگر نفسس چھُ دُکھ گژھان، اگر أسۍ نفسس پٮ۪ٹھ کٲم آسو کران، تیٚلہِ چھُ اَسہِ پھیران، دپان، نہ، نہ، أسۍ کیٛازِ دِمہوس؟ اَسہِ گژھِ اکاونٹس ہورٕ یہِ 100 کم۔ یِتھَے کٔنۍ نہٕ ژٕ ہر کُنہِ جایہِ۔ ضمیٖر چھُ أنٛدرٕ ونان، بہٕ کرٕ ہا ہُمِس تہِ عزت، ییٚمِس تہِ عزت، ہُہ تہِ چھُ میونُے، یہِ تہِ چھُ میونُے، أسۍ چھِ پانہٕ ؤنۍ بارٕنۍ۔ مگر نفس چھُ اتھ پتہٕ سُہ زہر منٛز ترٛاوان، اللہ تعالیٰ رٔچھِن۔ یہِ کیٛاہ چھُ اتھ کران؟ یہِ کۄس تتہٕ کھل چھُ اتھ کران؟ تتہِ کیٛاہ چھُ پتہٕ نتیٖجہٕ نیران؟ سٲنۍ بٮ۪مار دٲری۔ یعنی یہِ أمۍ لڑکن ساینس تھرٛوٗ اتھ ووٚن، تی چھُ ییٚتہِ تہِ نیران۔ یعنی ییٚلہِ سٲنِس ضمیٖرس تہٕ نفسس پانہٕ ؤنۍ چھُ ٹکر گژھان، پتہٕ چھِ أسۍ بٮ۪مار گژھان۔ اللہ ذوالجلال رٔچھِن، برین ہیمریج، ہارٹ اٹیک، خطرناک قصہٕ۔ یِم چھِ اَمی سۭتۍ یِوان کہِ أسۍ چھِنہٕ دِلس تہِ کرنُک موقعہٕ دِوان کینٛہہ، ییٚمہِ خٲطرٕ سون دِل پٲدٕ چھُ آمُت کرنہٕ، أسۍ چھِنہٕ یہِ دباوان۔ نتہٕ کر چھُنہٕ اَسہِ دِل نیکی ہٕنٛز دعوت دِوان؟ کر آو تٔمِس اِنسانس قرار مزٕ، یُس تہِ کانٛہہ بُرٲیی کُن چھُ گژھان؟ کر ووٚن نہٕ اَسہِ أنٛدرٕ ضمیٖرن، یُس اَسہِ اللہ ذوالجلالن ماسٹر أنٛدرٕ کُن چھُ تھوٚمُت، کر ووٚن نہٕ أمۍ، دوٚپُن، ژےٚ ہا چھُے غلط گژھان؟ ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ، اللہ پاک رٔچھِن، کانٛہہ بُرٲیی چھِ کران، أسۍ چھِنہٕ أمۍ سُنٛد مانان کینٛہہ، پتہٕ چھِنہٕ أسۍ یہِ دباوان پنُن ضمیٖر۔ تہٕ پتہٕ چھُ نتیٖجہٕ نیران، پتہٕ ییٚلہِ أسۍ ہسپتال ہٮ۪ڈ چھِ گژھان ہیوٚر کُن، ہۄتھ نرِ تہِ گلوکوز، یتھ نرِ تہِ گلوکوز، ہۄپٲرۍ تہِ ٹیسٹ، یپٲرۍ تہِ ٹیسٹ، ذوالجلال بچٲیِن۔ پتہٕ چھِ أسۍ غلبہٕ دپان، خۄداے، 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 تہٕ پتہٕ تہِ مرہ بہٕ اگر ونو، خبر ذوالجلال ما اوس اَسہِ فٲصلہٕ کوٚرمُت یِتھَے کٔنۍ سُدھراونُک، نَتہٕ کَتہِ چھِ أسۍ تہِ ہوٗنۍ لٔٹۍ سُدھرَن وٲلۍ؟ سیٚدِ بٕتھِ ما چھِ أسۍ سُدھران؟ سیٚدِ بٕتھِ ما وۄتھو أسۍ ذوالجلال سُنٛد یاد کرنہِ؟ سیٚدِ بٕتھِ ما ہارو أسۍ أہنٛدِس یادس منٛز خوٗن؟ پیٖرِ کٲمِل جلال الدین روٗم رحمتہ اللہ علیہ چھُ فرماوان، دَپان، پانٛژِ لٹہِ چھُ دۄہس وَدنُک حُکُم، تِمے گٔے پانٛژھ نٮ۪ماز۔ ژےٚ ہسا چھُے ذوالجلال سٕنٛدِس عشقس منٛز وَدُن پانٛژِ لٹہِ، تیٚلہِ ہسا ژَلہِ أنٛدرٕ کنہِ چٲنۍ گنٛدگی تہٕ ژٕ بَنکھ شیٖشہٕ۔ ژےٚ تری پتہٕ فِکرِ کاینات کیٛاہ گٔے، ذوالجلال کس چھِ ونان۔ یہِ نتہٕ چھُکھ ژٕ، نیٚبرٕ چھُکھ ژٕ واریاہ ونان، مگر کتہِ پتہٕ 100 رۄپیہِ خٲطرٕ بے ایمان، پتہٕ نہٕ گرِ مٲلِس ماجہِ سۭتۍ صلحٕے، پتہٕ نہٕ خاندارِنۍ پننِس اتھس منٛز، پتہٕ نہٕ شُرۍ پننِس اتھس منٛز، تِکیٛازِ یہِ چھُ ژوٗر بنان۔ یہِ چھُ نقلی ونُن نیٚبٕرۍ۔ پتہٕ چھُ آسان مول موج دربدر، یپٲرۍ آسان اولاد دپان، ہے، یِمو کوٚر نہٕ یِتھ کٔنۍ۔ یہِ نَے ذوالجلالن ژےٚ حقٕے دیُتُے، ژےٚ کتہِ دیُتُے تٔمۍ یہِ حق، ژٕ ونکھ مٲلِس ماجہِ خلاف کانٛہہ کتھ؟ یہِ حق کتہِ چھُ اَسہِ تٔمۍ عظمت وٲلۍ تہٕ شانہٕ وٲلۍ سٲنۍ محبوٗبن دیُتمُت قرآنِ عظیٖمس منٛز؟ ادٕ وۄنۍ یوٚدوَے یِم خبر کیٛاہ تہِ آسن۔ کۭژاہ خدمت اوس کران حضرت خلیل مٲلِس۔ پتہٕ ٲس حقٕچ لڑٲے، سۄ ٲس تِمن الگ، مگر نیٚبرٕ کۭژاہ خدمت کٔرنس۔ بوزان چھِو عالمن نِش، عالمن تھٲیِن خداوندِ کریم سلامت۔ یہِ چھُ آسان امیُک طریٖقہٕ کٲشِر پٲٹھۍ۔ بہرحال اوس میٖر ونان، نکھٕ آسنس عظیٖمو لگے، ژٕ ہسا چھُکھ مےٚ نکھٕ۔ کِتھ کٔنۍ چھِ چٲنۍ یہِ عظمت، کِتھ کٔنۍ چھُکھ ژٕ، کۭژاہ چھِ چٲنۍ شان تھٔز۔ بہرحال، بہٕ جٲہِل بلاے کیٛاہ تعریٖف کرٕ أمِس ذوالجلالس، أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس پننِس محبوٗبس، یُس زن پوشو کھۄتہٕ تہِ زیادٕ نازُک چھُ، یار چھُ نازُک رۄیہِ۔ یُس زن ہر کُنہِ چیٖزٕ کھۄتہٕ تہِ ٲوِل تہٕ زٲویُل چھُ تہٕ نازُک چھُ۔ کیٛاہ کرٕ بہٕ أمِس؟ گوٚژھ آسُن کانٛہہ پوٚرمُت لیوٗکھمُت نفر، یُس زن أہنٛدِس آسنس، أہنٛدِس حُسنس، أہنٛدِس اتھ، یتھ نہٕ مےٚ ناوٕے تگہِ ونُن، تعریٖف کرِ ہے، أمۍ سٕنٛز بڑٲیی کرِ ہے بیان، أمِس سٲنِس ذوالجلال سٕنٛز۔ تہٕ ٲخری بندس منٛز چھُ میٖر ونان، پتہٕ یہِ چھُ واریاہ بوٚڑ، اگر اتھ نظر دِمو تہٕ یہِ گژھِ تیٚلہِ گٲنٛٹُک ویٖڈیو۔ ستھ چھِ میٖرس چٲنی چانہِ برتل، اتھ قرآنس کلیٖمو لگے، ہا لگے، چانہِ نرمی حلیٖمو لگے۔ ستھ ہسا چھِ میٖرس چٲنۍ، اُمید ہسا چھِ، سُہ ہسا چھُ اُمید کِس دامنس تھپھ کٔرِتھ، تِکیٛازِ ژےٚ فرمووُتھ میانہِ ذوالجلال، لا تقنطوا من رحمة الله، یِتھ نہٕ زانٛہہ تہِ گٔژھِو نااُمید میانہِ رحمتہٕ نِش، اے میانہِ بندٕ۔ یی چھُ میٖر دپان، مےٚ ہسا چھِ ستھ، بہٕ ہسا چھُس چانہِ برتل انتظارس پرٛاران کہِ سُہ دۄہ واتہِ ییٚلہِ ژٕ مےٚ بُلایکھ پننِس دربارس منٛز، ییٚلہِ ژٕ مےٚ اصلُک ہدایت کرکھ، ییٚلہِ ژٕ میانٮ۪ن تمام گۄناہن معاف کرکھ۔ مےٚ ہسا چھِ اتھ پٮ۪ٹھ اُمید برابر۔ اتھ قرآنس کلیٖمو لگے، یعنی اللہ تعالیٰ سُنٛد کلام قرآنِ عظیٖم۔ أتھۍ چھُ میٖر دپان، دپان چھُس بہٕ ہا لگے اتھ ؤنِتھ۔ یعنی انسان کنو سۭتۍ بوزان چھُ تلاوت قرآنِ عظیٖم، توے کوٚرُم کنن کُن اشارٕ۔ ییٚلہِ تلاوت کانٛہہ کران چھُ، کنو سۭتۍ چھِنہٕ حظ بوزان، بوزان چھِ کنو سۭتی۔ تہٕ اتھ قرآنس کلیٖمو لگے، یعنی ژٕ ہسا چھُکھ بیان کران دۄہس راتس یہِ قرآن۔ امِچ عظمت کپٲرۍ کپٲرۍ چھِ امِچ تلاوت چلان۔ سبح للہ ما فی السماوات و ما فی الارض وہو العزیز الحکیم۔ یہِ تہِ کینٛژھا دُنیاہس منٛز تہِ چھِ میٲنۍ پٲکی بیان کران، سون ذوالجلال ونان۔ تہِ ہسا چھُ میانہِ ذِکرِ منٛز محو۔ سورہ صافاتٕچ گۄڈٕنِچی آیت چھِ۔ بہرحال اوس از یہِ چھُ میٖرن التجا لیوٗکھمُت بارگاہِ الہی منٛز۔ یہِ چھُ یتھ نیٹس پٮ۪ٹھ تہِ یِمو اکہِ دۄہ ترٛوومُت میٖرن، تتہِ تہِ چھُ یہِ چلان۔ تتھ منٛز یِم چھِ شاید ژور پانٛژھ بند تتٮ۪تھ، تہٕ ییٚتٮ۪تھ کٔرۍ مےٚ زٕے ژورے بند وٕنکٮ۪ن تۄہہِ برونٛٹھ کنہِ، تۄہہِ دوستن۔ تہٕ اگر تۄہہِ پسند آو، تۄہہِ میانٮ۪ن باین، تِکیازِ أسۍ چھِ پانہٕ ؤنۍ بارٕنۍ اکے۔ اَکُے چھُ سون رۄب ذوالجلال، تٔمِس ورٲے نہٕ کٕہٕنۍ۔ نہ ہیٚکہِ تٔمِس ورٲے کانٛہہ اَسہِ دِتھ تہٕ نہ ہیٚکہِ تٔمِس ورٲے کانٛہہ اَسہِ نِتھ۔ اَتھ پٮ۪ٹھ گژھِ برابر ایٖمان آسُن۔ سُے چھُ سون مٲلِک، تٔمی چھِ أسۍ پٲدٕ کٔرمٕتۍ۔ تٔمۍ سٕے برونٛٹھ کنہِ چھُ سون جُکاو۔ سون کلہٕ چھُ جُکان تٔمۍ سٕے برونٛٹھ کنہِ تہٕ جُکہِ تہِ تٔمۍ سٕے برونٛٹھ کنہِ، تٔمِس ورٲے جُکہِ نہٕ یہِ کُنہِ جایہِ۔ چلو، سلامت روٗزِو، خۄشحال روٗزِو۔ اگر ویٖڈیو پسنٛد آو تہٕ اورٕ یورٕ گژھِ بٲگراوُن اورٕ یورٕ۔ تہٕ أمِس ذوالجلال سٕنٛزِ بارگاہہِ منٛز ٲسۍزیو سانہِ خٲطرٕ تہِ رٕتۍ دُعا کران۔ تہٕ ذوالجلال تھٲیِن تُہُنٛد دیٖن و ایٖمان تہِ سلامت۔ تۄہہِ تہِ کٔرِنو پننہِ عشقہٕ سۭتۍ، پننہِ لولہٕ سۭتۍ، پننہِ محبتہٕ سۭتۍ مالا مال۔ انسٲنیت کہِ نوٗرٕ سۭتۍ کٔرِنو مالا مال۔ قرآنِ عظیٖم کہِ نوٗرٕ سۭتۍ کٔرِنو مالا مال۔ کٔرِو پننِس ذوالجلالس سۭتۍ بے پناہ محبت، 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 محبت۔ یِہوٚے اکھ وتھ چھِ آزاد گژھنٕچ۔ چلو، سلامت روٗزِو۔ السلام علیکم۔ فی امان اللہ۔